یوٗرِکھ نہٕ۔ ٹاٹھہِ نبی ووٚن، وۄنۍ یہِ زُو وَن وجہ کیٛاہ، دٔلیٖل کیٛاہ؟ دوٚپنَس، مےٚ ترٛوو نٮ۪بر نظر، اَتہِ وُچھُم یہوٗد تَمہِ آیہِ پرٛاران تلوار ہٮ۪تھ رسوٗلِ کریٖمس۔ یِم آ واتناوَن مےٚ تکلیٖف۔ اے علی، ژٕ وَس میٲنِس بسترِ مُبارکس منٛز۔ تُہۍ وٕچھِو واللہ، ژٕ وَس میٲنِس، بڑِ بڑِ تُہۍ، ژٕ وَس میٲنِس۔ مگر أتی چھُ رسوٗلِ کریٖم گارنٹی دِوان، چون تہٕ میون نبی غٲب زانن وول۔ دوٚپنَس، علی، یہِ چھِ کینٛہہ سامان، علی، یِم چھِ کینٛہہ تبرُکات، علی، یِم چھِ کینٛہہ چیٖز، یِم رَٹھ پننہِ جایہِ علی۔ یِمن کیٛاہ کَرٕ میانہِ نبی؟ دوٚپنَس، فلٲنۍ جایہِ چھُے صُبحس واتُن۔ یِم کٔرۍزِ تٔتی حوالہٕ رسوٗلِ خۄدایَس۔ گوٚو، تُہۍ وٕچھِو، اگر نٮ۪برٕ کِنۍ آسَن گولہِ چلان، توجہ، توجہ، کانٛہہ نفر نیرِ گولیو مٔنٛزۍ، أمِس کیٛاہ چھُ تھاوُن پننہِ جایہِ خیال؟ أمِس چھُ پننہِ پانُک برٛاتھ ترٛاوٕنۍ۔ أمِس چھِ پننہِ، کیٛازِ نٮ۪برٕ کِنۍ چھِ حالات خراب، کمرٕ منٛز درٛاو، أمِس چھِ پتہ یا بچہِ نتہٕ۔ مگر نبی کیُتھ شانہٕ وولا میانہِ جوان، اے علی یاد تھٲوزِ، بہٕ نبی چھُسے ونان، بہٕ آسے فلٲنۍ جایہِ پرٛاران، یہِ امانت کٔرۍزِ مےٚ تٔتی حوالہٕ۔ سبحان اللہ۔ اے نبی، ژےٚ کتہِ لٔجی پتہ بہٕ بچہٕ؟ اے نبی، ژےٚ کتہِ لٔجی پتہ علی تہِ بچہِ؟ اے نبی، ژےٚ کتہِ لٔجی پتہ؟ دوٚپُن، غم مہٕ بٔرِو، غم مہٕ بٔرِو، غم مہٕ بٔرِو، لا تحزن۔ کھوٗژِو مہٕ کہِ قرآن گوٚو نٲزِل، اے نبی، ژٕ مہٕ کھوژ کینٛہہ۔ سبحان اللہ۔ لا تحزن، ان اللہ، بے شک چھُ خدا، معنا، اسہِ دۄنوٕنی سۭتۍ۔ کھوژُن چھُنہٕ، یتھ جایہِ خۄدایَن آسہِ فرمومُت، بہٕ چھُسے سۭتۍ، تَتُن کھوژُن کیٛاہ؟ تَتُن چھا ڈرُن؟ تَتُن چھُنہٕ ڈرُن کینٛہہ۔ یَتَتھ خۄداے فرمایہِ، اے نبی، بہٕ چھُسے، بڑِ بڑِ، اے نبی، بہٕ چھُسے۔ أتی دپان علی رضی اللہ تعالیٰ عنہ، بہٕ شۄنٛگُس رسوٗلِ کریٖم سٕنٛدِس بسترِ مُبارکس منٛز۔ نٮ۪بر درٛاس، نٮ۪بر، نہ تُج مےٚ کَنہِ اَتھس منٛز، نہ تُل مےٚ سامان اَتھس منٛز، نٮ۪برٕ کِنۍ گیرٕ کٔرِتھ۔ بڑِ ؤنِو۔ نٮ۪برٕ کِنۍ چھِ یہوٗدۍ تلوار ہٮ۪تھ چھِ پرٛاران۔ وٕنکٮ۪نُک جوان کیٛازِ گژھان مجبوٗر کٔنۍ تُلنہٕ باپتھ؟ ییٚلہِ أمِس کُنہِ جایہِ آسان کینٛہہ کرُن، دُشمنس وارِ تُلان کٔنۍ، نتہٕ تُلان تلوار، نتہٕ پھٕٹراوان لوٗر۔ او جوان، وٕچھِو رسوٗلِ کریٖم کیٛاہ کران میانیو جوانو۔ دپان ییٚلہِ رسوٗلِ کریٖم نٮ۪بر درٛاو، کوئی پتھر اٹھانے کی ضرورت نہیں پڑی، کوئی لکڑی اٹھانے کی ضرورت نہ پڑی، بلکہ میرے محبوب نے کیا کہا؟ دوٚپُن، نہ چھےٚ مےٚ کٔنی تُلٕنۍ، نہ چھَم تلوارے تُلٕنۍ یِمن یہوٗدٮ۪ن واپس۔ اے نبی، ژےٚ کِتھ کٔنۍ لوٚڑُتھ؟ سبحان اللہ۔ کتھ چھَنا؟ اگر میانہِ نبی صلی اللہ علیہ وسلم ژٕ تلوارو مٔنٛزۍ اکھ، ژٕ کِتھ کٔنۍ بچاکھ؟ دوٚپُن، نہ تُج مےٚ کٔنی، نہ تُلُم لکڑٕے، تیٚلہِ کِتھ کٔنۍ بچاکھ؟ دوٚپُن، مےٚ پوٚر یاسین والقرآن الحکیم۔ دوٚپُن، مےٚ کٔر سورہ یاسینس تلاوت۔ سبحان اللہ، مےٚ کٔر سورہ یاسینس۔ ییٚلہِ مےٚ سورہ یاسین لوگ پرُن، بہٕ درٛاس یِمو مٔنٛزۍ۔ اللہ۔ بہٕ درٛاس۔ تَلہ بَڑِ ؤنِو، بہٕ درٛاس۔ یِمو مٔنٛزۍ۔ یِمو مٔنٛزۍ ییٚلہِ بہٕ درٛاس، یِمن توٚر نہٕ سمجھے، یپٲرۍ درٛاو رسوٗلِ خۄدا۔ اللہ، اللہ، اللہ۔ وۄنۍ کُس سمکھیٛاس بُتھِ؟ گۄڈٕ کوٚت گوٚو؟ ابوٗ بکر صدیقس نِش۔ ہتا ابوٗ بکر صدیق، مےٚ چھُے ترٛاوُن وۄنۍ کعبہٕ۔ بہٕ چھُے کعبہٕ ترٛاوُن، مےٚ دیُت نہٕ اجازت ذاتِ پاکہِ حضرتِ اللہ جل شانہ، میں کعبہ چھوڑ کر جا رہا ہوں۔ یورٕ ابوٗ بکر دوٚپنَس، اے نبی صلی اللہ علیہ وسلم، بہٕ کَتہِ کَرٕ چٲنۍ جُدٲیی برداشت؟ یپٲرۍ حظ ژٕ، تپٲرۍ حظ چون نبی، یپٲرۍ حظ ژٕ، تپٲرۍ حظ چون یار، یا رسول اللہ۔ ابا بکر ولا، ژٕ چھُکھا وَنان بہٕ یِمہٕ ژےٚ سۭتۍ یا رسول اللہ؟ دوٚپنَس، اہن حظ نبی، بہٕ کَتہِ کَرٕ چٲنۍ جُدٲیی برداشت؟ یپٲرۍ حظ ژٕ، تپٲرۍ حظ چون یار تہِ یا رسول اللہ۔ أتی درٛاے دۄنوَے میٛانیو عزیٖزو، یِم وٲتۍ أکِس پہاڑس نِش۔ رٲژ ہُنٛد چھُ ٹایم، اَتھ پہاڑس چھُ ناو جبلِ ثور۔ کیٛاہ چھُس ناو؟ جبلِ ثور۔ بڑِ، بڑِ، بڑِ۔ جبلِ ثور۔ جبل معنی گوٚو عربی پٲٹھۍ پہاڑ۔ کیٛاہ گوٚو؟ پہاڑ۔ اَتھ جبل معنی گوٚو؟ پہاڑ۔ جبل معنی گوٚو میٛانیو عزیٖزو پہاڑ۔ دپان أتی ووٚتھُس ابوٗ بکر صدیق، دوٚپنَس، اے نبی، أسۍ حظ وٲتۍ یَتھ پہاڑس نزدیٖک۔ وۄنۍ گژھو تہٕ گژھو کوٚت أسۍ ییٚتہِ؟ وۄنۍ حظ یی صُبحس گاش، اَسہِ حظ وٕچھن کٲفِر، تِم ما کرنے حملہٕ یا رسول اللہ؟ اے ابا بکر، کھوژ مہٕ کینٛہہ، ڈر مہٕ کینٛہہ، ژٕ ما بامبر۔ ابو بکر میانہِ یارو۔ دوٚپنس، تیٚلہِ کوٚت گژھو؟ دوٚپنس، نبی رسول رحمت صلی اللہ علیہ وسلم فرمونس، یتھ منٛز چھےٚ گۄپھ اکھ، تتھ گۄپھِ چھُ ناو غارِ ثور۔ کیٛاہ چھُس ناو؟ تتھ چھُنہٕ غارِ ثور اصلی ناو، وۄنۍ تھٲیِو توجہ۔ تتھ چھُ ناو غارِ سیٖن واو الف تہٕ میٖم، ثوام۔ نُزہت المجالسس منٛز چھُ یہِ واقعہ درج۔ تتھ چھُ ناو ثوام، غارِ ثور نہٕ، ثور چھُ ناو پہاڑس۔ توجہ، یِتھ کٔنۍ انسانس منٛز چھُ نس، اتھ چھُ الگ ناو نس، ٲس، أچھ۔ سمجھ چھا حظ یِوان؟ أسۍ ہٮ۪کو نہٕ یتھ نس تہِ ؤنِتھ انسانٕے، أسۍ ہٮ۪کو نہٕ کنس تہِ ؤنِتھ انسانٕے۔ یِتھے کٔنۍ چھِ پہاڑس الگ الگ چیٖز۔ اتھ گۄپھِ کیٛاہ ناو؟ شاباش، شاباش، یاد روٗد۔ غارِ ثوام۔ ییٚلہِ ابو بکر صدیقن نظر دِژ، دوٚپنس، ووٚنمَے زُو یا رسول اللہ، ہتا حظ اگر أسۍ اور اژو، یہِ چھا ننٛگہٕ یہِ گۄپھ، یہِ چھا یَلَے دوٗری، یا تہِ اورٕ کُس ژاو، تورٕ کُس درٛاو۔ ابا بکر، اندر جانے کا آپ کا کام ہے، اندر جانے کا آپ کا کام ہے، ادھر بچانا اللہ کا کام ہے۔ مگر توتہِ کران عرض پرورد نبی کریم صلی اللہ علیہ وسلم ابو بکر صدیق، دوٚپنس، اے نبی، ژٕ وَژھ اندر کِنہٕ گۄڈٕ اَتہِ چون یار؟ وٕچھِو محبت، وٕچھِو محبت۔ اگر أزکِس عاشقس وَنو نا محبت رسول کیٛاہ گوٚو، سُہ کیٛاہ وَنہِ؟ نماز پَرٕنۍ، قرآن پَرُن، تلاوت کَرُن، حج کَرُن، زکوٰۃ دِنۍ۔ نہ، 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 نہ۔ عاشقِ رسول پیوٚو تٔمۍ سٕے ناو، ییٚلہِ جانٕچ وٲر تہِ واتہِ رسول کریم سٕنٛدِس ناوس پٮ۪ٹھ، پنُن جان تہِ گژھِ نِچھاور کرُن جناب محمد رسول اللہ۔ ابو بکر صدیق ژاو اندر۔ دوٚپنس، نہ حظ، گۄڈٕ اَژِ ابو بکر اندر۔ گۄڈٕ اَژِ ابو بکر صدیق۔ ییٚلہِ اندر ژاو، اَتہِ چھِ 72 سُراغ۔ زَدٕ حظ زَدٕ۔ غارِ ثوامس کۭتیٛاہ چھِ؟ 70 یا 72۔ ابو بکر صدیقن دوٚپ نہٕ، وۄنۍ کتہِ اَنہٕ ٹھیلہٕ؟ ابو بکر صدیقن دوٚپ نہٕ، وۄنۍ کتہِ اَنہٕ پلو؟ ابو بکر صدیقن ووٚن نہٕ، وۄنۍ کرو یتھ سیٖمٹھ یا میٚژ ترٛاوہس، بلکہِ محبتن دوٚپنس، ابو بکر صدیقو، ادا چھی نوٚو پلو لٲگِتھ، ادا چھی نوٚو چکہٕ لٲگِتھ، ژٕ ما وٕچھُکھ کہِ ابو بکرو، ژٕ ما دپ یہِ ما گژھِ نبی سٕنٛدِس ناوس پٮ۪ٹھ اسراف۔ او میلاد مناون والیو، وٕنکٮ۪ن چھِو تُہۍ رۄپیہِ 100 خرچاوان میلادس پٮ۪ٹھ، اتھ تہِ چھُوا دلیل ژھانڈان، یہِ چھا جٲیز مناوُن، نہ چھا جٲیز؟ ابو بکر صدیقن ووٚن، أمِس دوٚپ محبت رسولن، ابا بکر، ادھر ادھر دیکھنے کی ضرورت نہیں ہے، اس جامے کو کاٹو، یہِ جامہٕ ژَٹھ، یہِ تھاو یِمن زَدن دولہٕ۔ سبحان اللہ۔ ابو بکر صدیقن تُل نوٚو جامہٕ، اتھ کٔرِن ٹُکرٕ۔ اللہ، اتھ کٔرِن، أتی تھووُن اکھ اکھ پیوٗنٛت تتھ زدن دولہٕ، مگر اکھ زد روٗد یِتھے کٔنٮ۪تھ۔ اتھ تُجن کھوٗر، یہِ تھووُن پٮ۪ٹھ، اتھ تُجن کھوٗر۔ أتی کوٚرُن عرض ٹاٹھہِ نبی، تُہۍ أنِو نہ حظ اندر تشریف یا رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ ییٚلہِ رسول کریم اندر ژاو، ووت ابو بکر صدیق، ابو بکر ووٚتھُس، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حظ چھِ یِوان نٮ۪برٕ اَتھِ۔ غار چھُ یَلَے، غارَس چھُنہٕ دولہٕ۔ توجہ، توجہ، غارَس چھُنہٕ دولہٕ۔ اگر غار بنٛد آسہِ ہے، اور ہیٚکہِ ہا نفر أژِتھ؟ اور ہیٚکہِ نہٕ نفر أژِتھ۔ ٹاٹھہِ نبی، غار حظ چھُ یَلَے، نٮ۪برٕ کِنۍ حظ چھُ یِوان اَتھِ، أنٛدرٕ چھُ کٕم تام بِہِتھ۔ دوٚپنَس، ہتا ابو بکر صدیق، ژٕ ما بَر غم کینٛہہ۔ دوٚپنَس، دٔچھِنۍ کِنۍ کیٛاہ؟ دوٚپنَس، یہِ حظ کُل۔ دوٚپنَس، أمِس کُلِس گژھ دَپُس، نبی چھی بُلاوان۔ سبحان اللہ۔ اے درخت، وَلہٕ محبتٕچ وٲرۍ وٲژٕے، اطاعتٕچ وٲرۍ وٲژٕے، کُلا بُلاوان چھِ محمد رسول اللہ۔ دَپان کُلۍ ییٚلہِ نبی سُنٛد ناو بوٗز، یا موٗل پرٛاٹان پرٛاٹان عرض کوٚرُن، ٹاٹھہِ نبی، وَن مےٚ کیٛاہ کَرُن؟ دوٚپنَس، گۄپھِ روز نٮ۪بٕرۍ کِنۍ دولہٕ۔ سبحان اللہ۔ اللہ، اللہ، گۄپھِ روز نٮ۪بٕرۍ کِنۍ، گۄپھِ روز نٮ۪بٕرۍ کِنۍ دولہٕ۔ أتی دَپان ییٚلہِ نٮ۪بٕرۍ کِنۍ کُل گوٚو کھڑا، أتھۍ سۭتۍ لگوون اَتھ کٔنٛڈۍ جالا، کَنٛڈٮ۪ن تہِ آو وَننہٕ دولہٕ روٗزِو۔ یِم چھِ وٕنکٮ۪ن اتباعس منٛز لٔگمٕتۍ سٲری جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ او میانیو عزیزو، میانیو جوانو، أتی آو زلُر اکھ اَپٲرۍ۔ کُس آو اَپٲرۍ؟ زَرُر۔ تَلہ بَڑِ ؤنِو۔ زَرُر۔ زَلُر اکھ آو اَپٲرۍ۔ زَلٕرۍ دوٚپ، یَتَتھ چھُنہٕ مےٚ یُتھ آرام زٕہٕنۍ میوٗلمُت پَکنَس، یُتھ مےٚ آز چھُ میلان۔ یہِ کیٛاہ؟ أمِس لوٚگ اَتھ جایہِ، بَڑِ، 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 أمِس لوٚگ اَتھ جایہِ قرار۔ وۄنۍ دَپہِ کانٛہہ تہِ کیٛاہ گوٚو؟ بہٕ چھُسے دَپان، وَلہٕ یہِ دٔلیٖل پرُژھ حضرت علی رضی اللہ تعالیٰ عنہس۔ ییٚلہِ علی درٛاو اَکہِ دۄہ پننہِ گَرِ، زٕ ترٛےٚ دۄہ وٲتِس فاقے۔ رسول کریٖمن دوٚپنس، علی، کینٛہہ چھی نا کھٮ۪نہٕ خٲطرٕ چندس؟ دوٚپنس، بہٕ کتہِ تُلہٕ یا رسول اللہ؟ ییٚلہِ حض ژےٚ سۭتۍ چھِ پکان، اَسہِ حض گژھان کھیوٚن تہِ مٔشِتھ تہٕ چیوٚن تہِ مٔشِتھ یا رسول اللہ۔ او علی، وۄنۍ کیٛاہ کرکھ؟ دپان، یِم چھِ گفتگو کران رسول کریٖمس سۭتۍ۔ یورٕ آیہِ ماچھ تُلُر۔ اللہ، بڑِ کٔرِو سبحان اللہ۔ سبحان اللہ۔ یورٕ آیہِ کۄس ماچھ تُلُر؟ أمۍ ووٚن کیٛاہ تام گوشے مُبارکن محمد۔ ماچھ تُلُر چھےٚ کلام کران رسول کریٖمس سۭتۍ۔ اللہ، تُہۍ وٕچھِو شان کیٛاہ چھےٚ رسول کریٖم سٕنٛز، ہا؟ شان کیٛاہ چھےٚ؟ دپان، ییٚلہِ ماچھ تُلُر درٛایہِ میٛانہِ جان، رسول کریٖمس کوٚر صحابیو عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ماچھ تُلُر کیٛاہ ٲسٕے ونان؟ دوٚپنس، علی، ژےٚ ووٚنُے نہٕ زیادٕ سوال کرٕنۍ، ژٕ نیر ییٚمِس ماچھ تُلرِ پتہٕ پتہٕ، یپٲری پٔکی تپٲرۍ گژھ ژٕ تہِ۔ علی دپان، بہٕ گوس أمِس ماچھ تُلرِ پتہٕ پتہٕ، أکِس کُلِس نِش واتۍ، أکِس جھونپڑِ نِش واتۍ، أکِس زالس نِش واتۍ۔ ماچھ تُلُر ووٚتھ، دوٚپنن، علی، ژٕ روٗزِ ییٚتی، مےٚ دِ اندر اژنہٕ۔ أتی ژایہِ ماچھ تُلُر اندر، اورٕ درٛایہِ واریاہ کٲلۍ نٮ۪بر۔ علی یَس ہووُن اِشارٕ، وَلہٕ علی نبی سُنٛد یارا۔ دوٚپُن، ییٚلہِ بہٕ اندر ژاس، اَتہِ وُچھُم ماچھ خزانہٕ۔ سبحان اللہ۔ اللہ، بڑِ کٔرِو سبحان اللہ۔ سبحان اللہ۔ اَتہِ وُچھُم ماچھ خزانہٕ، مےٚ تُل یہِ ماچھ، ووتنوم رسوٗلِ خۄدایَس نزدیٖک۔ دَپان، یہِ ماچھ تُلُر آیہِ بیٚیہِ رسوٗلِ کریٖمَس نزدیٖک۔ دوٚپُن، میٛانہِ نبی، علی چھُ بیان کران، دوٚپنَس، میٛانہِ نبی، مےٚ وَن، اَمہِ ماچھ تُلرِ کیٛازِ تھوونَس بہٕ گَرِ نٮ۪بر؟ أمۍ کیٛازِ دوٚپ مےٚ، ژٕ بیٚہہ نٮ۪برٕ؟ أمِس روٗد نا مےٚ پٮ۪ٹھ بروسہٕ؟ أمۍ کیٛازِ نیٖنَس نہٕ بہٕ سیوٚدُے؟ أمۍ کیٛازِ تھوونَس بہٕ نٮ۪برٕ؟ رسول رحمت صلی اللہ علیہ وسلم أمِس تُلرِ پرٛژھان، ماچھ تُلُر دِوان جواب، دوٚپنَس، اے نبی، علی زانہٕ ہا نہٕ بہٕ، یہِ چھُ نبی سُنٛد یار۔ سبحان اللہ۔ میٲنۍ سٲتھی ما زانانس، میٲنۍ اولاد ما زانانس۔ گۄڈٕ ژایس اندر، مےٚ دوٚپ تِمن، یورٕ اوٚن نبی سُنٛد یار، یُتھ نہٕ بے ادبی گژھیو۔ اللہ، یُتھ نہٕ بے ادبی گژھیو۔ گۄڈٕ تورُم تِمن فِکرِ، یورٕ چھُ مہمانانہِ رسول پکان۔ امہِ پتن تُل یہِ ماچھ، یہِ واتنووُن در خدمتِ محمد۔ رسول اللہ۔ ییٚلہِ دپان علی، ییٚلہِ مےٚ أڑ رژھا کھیٚیہِ، بہٕ گوس حیران۔ مےٚ دوٚپ، یُتھ مزہ چھُنہٕ مےٚ وُچھمُت کُنہِ، یُتھ مزہ چھُنہٕ مےٚ وُچھمُت کُنہِ، یہِ مزٕ کپٲرۍ آو؟ مےٚ کوٚر عرض ٹاٹھۍ نبی صلی اللہ علیہ وسلم، یُتھ مزٕ کیٛازِ یتھ؟ یِمن چھُ یُتھ غذا، اتھ کیُتھ یہِ مزٕ؟ حضرت علی دوٚپنس، اے تُلُر، سوال کوٚر یارن، اے تُلُر، سوال کوٚر یارن۔ تلہ بڑِ دیجا، شۄنٛگِو مہٕ کینٛہہ، شۄنٛگِو مہٕ کینٛہہ۔ اے تُلُر، سوال کوٚر یارن۔ یارن، مےٚ دِ امیُک جواب۔ دوٚپنس، ٹاٹھہِ نبی، بہٕ چھَس بیٚہوان ٹیٚٹھِس پٮ۪ٹھ تہِ، یُس ٹیوٚٹھ پوش چھُ آسان۔ بہٕ چھَس بیٚہوان مُدرِس پٮ۪ٹھ تہِ، مگر مُدرٕے کیٛازِ غٲلب گژھان ٹیٚٹھِس پٮ۪ٹھ زیادٕ؟ یعنی کہِ اگر ٹیوٚٹھ تہِ آسہِ، مُدُر تہِ آسہِ، پتہٕ کھٮ۪مو، یہِ کیٛاہ باسہِ؟ اوٚڑ باسہِ مُدُر کَتہِ باسہِ؟ ہتہٕ حض، نٮ۪صفہٕ چھُ ٹیوٚٹھ، نٮ۪صفہٕ چھُ مُدُر۔ اَتھ گژھِ نا فرق؟ یعنی کہِ اوٚڑ باسہِ ٹیوٚٹھ تہٕ اوٚڑ باسہِ مُدُر۔ تُلُر چھِ کران بیان۔ دوٚپنس، ٹاٹھہِ نبی، اَتھ منٛز چھُنہٕ کانٛہہ شکا۔ یُتھ نہٕ ژٕ دَپَکھ، یہِ چھُ مُدُر یِتھَے کٔنۍ بَنان۔ دوٚپنَس، تیٚلہِ کیٛاہ دٔلیٖل؟ دوٚپنَس، ییٚلہِ بہٕ پوشہِ منٛز چھُس رَس کَڑان، ییٚلہِ بہٕ پَکان چھَس ٲلِس کُن، یا رسول اللہ، یِم حض دَپان، یِم لُکھ پَکنٕے زِ یہِ ماچھ تُلُر چھےٚ وٕنکیٚنَس پَکان، یَپٲرۍ آو ماچھ گٮ۪وُن تہٕ شور گوٚو ماچھَن ہُنٛد۔ یِم حض چھِ دَپان میٛٲنِس اَتھ شور کَرنَس، یِم حض چھِ دَپان میٛٲنِس بَڑِ بَڑِ شور تُلنَس، اَتھ چھِ وَنان شور۔ رسول کریم صلی اللہ علیہ وسلم فرماوان، تیٚلہِ کیٛاہ چھَکھ ماچھ تُلُر کران؟ دوٚپنَس، بہٕ حض چھَس آسان توٚتام ژےٚ پٮ۪ٹھ درود پران، یا رسول اللہ۔ درود کہِ برکت تہِ چھُ ٹیوٚٹھ بنان میوٗٹھ۔ اللہ، درود کہِ برکت چھُ بنان ٹیوٚٹھ۔ بڑِ، بڑِ، بڑِ۔ درود کہِ برکت چھُ بنان ٹیوٚٹھ۔ یِہوٚے نبی کریم صلی اللہ علیہ وسلم چھُ فرمان ابو بکر صدیقس، دوٚپنَس، ہُمِس دَپ یوٗرۍ وَلہٕ، نٮ۪بٕرۍ کِنۍ بناو جال۔ نٮ۪بٕرۍ کِنۍ بناو۔ تَلہ بڑِ ؤنِو، نٮ۪بٕرۍ کِنۍ بناو۔ کَتھ؟ غارِ ثورس نہٕ کینٛہہ۔ گوٚوا مٔشِتھ؟ غارِ ثوام، سیٖن، واو، الف تہٕ میٖم۔ کانٛہہ مولوی صٲب دَپہِ ثور، دٔپۍزٮ۪س نہ حض۔ ثوام حض چھُ۔ ثور حض چھُ وَنان پہاڑس۔ گۄپھِ نہ حض چھُنہٕ صبر ناو، گۄپھِ حض چھُ ناو گاڑِ سوار۔ یہِ آو، أمۍ کٔر نیٚبٕرۍ کِنۍ اَتھ جال بُنَس، یہِ کوٚرُن بنٛد۔ اَپٲرۍ آو نفرا اکھ یِمن یہوٗدٮ۪ن ہُنٛد، یہِ روٗد غارس نیٚبرٕ کنہِ۔ کیٛاہ روٗد؟ ابو بکر صدیقس پیٚیہِ نظر، دوٚپنس، میانہِ نبی صلی اللہ علیہ وسلم، دوٚپمَے، یہِ زُو، ہو کیٛاہ چھُ کُس تام؟ ہو کیٛاہ چھُ کُس تام شخص؟ دوٚپنس، یہِ ما چھُ یہوٗدی؟ یہِ ما چھُ؟ ابو بکر صدیق گوٚو بے قرار۔ یہِ گوٚو بے قرار اَمہِ موٗجوٗب، یہِ نہٕ کہِ یہِ کھوٗژ، دوٚپُن، یِم گژھن نہٕ تکلیٖف واتناوٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ پٮ۪ٹھ فرمونس اللہ تعالیٰ، ییٚلہِ وُچھ ابو بکر لوٚگ بے قرار گژھنہِ، دوٚپنس، اے نبی، ابو بکرس دپ، بے قرار مہٕ گژھ کینٛہہ، کھوژ مہٕ کینٛہہ، ڈر مہٕ کینٛہہ، لا تحزن، کھوژُن چھُنہٕ کینٛہہ، ان اللہ معنا۔ أمِس دپ ابو بکرو، خدا چھُ وٕنکیٚنس تۄہہِ دۄنوٕنی سۭتۍ۔ کھوژُن چھُنہٕ، ڈرُن چھُنہٕ کینٛہہ۔ وۄنۍ ییٚلہِ ٹایما گوٚو منٛزٕ، ابو بکر صدیقس ووت اوٚش۔ ہتا قرار میلیٛا نا رسول کریمس کۄچھِ منٛز ابو بکر صدیق سٕنٛزِ، ہاں؟ کیٛاہ میلیٛاس؟ آرام آس۔ ییٚلہِ کانٛہہ بلا مشابہ کھۄنہِ منٛز أسۍ رٹون، یہِ رٹون یِتھ کٔنۍ، أمۍ سُنٛد کلہٕ رٹہٕ بلا مشابہ ووٚن مےٚ، یِتھ کٔنۍ رٹو بچہِ کانٛہہ کھۄنہِ منٛز۔ پتہٕ اگر یُس ییٚمہِ سٕنٛدِ کھۄنہِ منٛز یہِ آسہِ، أمِس زن وَسہِ اوٚش وَدِ، اوٚش کتھ پٮ۪ٹھ پیٚیہِ؟ شاباش، شاباش، بڑِ ؤنِو۔ دٔپِو بُتھِس پٮ۪ٹھ۔ ابو بکر صدیقس چھُ روے رسول۔ ہتا میانہِ جوان، کھۄنہِ منٛز رٔٹِتھ، کۄچھِ منٛز رٔٹِتھ، ابو بکر صدیقس گوٚو چشمو کِنۍ اوٚش چالو۔ سبحان اللہ۔ نبی کریم صلی اللہ علیہ وسلم گوٚو بیدار۔ ابو بکرو، ژےٚ کیٛاہ گوٚے؟ ژٕ ما ڈران تہٕ ژٕ ما کھوژان؟ دوٚپنس، میانہِ نبی، برداشت کوٚرُم واریاہ، مگر وۄنۍ حض وٲژٕم دگ کرٛیٚہنہٕ مازس۔ سبحان اللہ۔ ہتا کۄسا دگ ابو بکرو؟ دوٚپنس، یتھ گۄپھِ منٛز اوس اولاد، مےٚ نہ حض اوس نہٕ کانٛہہ دٔجا دولہٕ تھاونس، مےٚ حض تھوو پنٕنۍ کھوٗر۔ اتہِ حض چھُ کُس تام موٗزی جانور، أمی حض دِژنم ٹوٚپھ یا رسول اللہ۔ مےٚ حض کرے برداشت، مگر زہر حض پھہلیو وۄنۍ کوٚت تام ووت؟ کرٛیٚہنہٕ مازس تام حض ووت زہر۔ وۄنۍ حض چھُم تَمچی دگ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض ووت اوٚش۔ نبی کریم صلی اللہ علیہ وسلم فرمونس، او ابو بکر، تلا تُلکھ نا پنٕنۍ کھوٗر تھوٚد۔ دپان ییٚلہِ ابو بکر صدیقن کھوٗر تُج تھوٚد، امہِ منٛز درٛاو سرف۔ تلا بڑِ کٔرِو سبحان اللہ۔ سبحان اللہ۔ امہِ منٛز درٛاو سرف۔ سرف چھُنہٕ ٹوٚپھ دِوان کینٛہہ، سرف چھُنہٕ أمِس نۄقصان واتناوان کینٛہہ۔ سرفن کوٚر السلام علیک یا رسول اللہ۔ ہتا سرفا، ژےٚ کیٛاہ گوٚے؟ ژےٚ کیٛازِ واتنوو تکلیف؟ دوٚپمَس، بہٕ نہ حض واتناوَے نہٕ تکلیف یا رسول اللہ چٲنِس یارس۔ آز برونٛہہ 2000 ؤری۔ بہٕ وَنہٕ نہٕ توٚتام کینٛہہ، بڑِ کٔرِو سبحان اللہ۔ آز برونٛہہ 2000 ؤری سمکھیو موسیٰ۔ سبحان اللہ۔ تلا بڑِ کٔرِو سبحان اللہ۔ سبحان اللہ۔ مےٚ چھُ موسیٰ ہس نِش بوٗزمُت، ٲخری پیغمبر ییٚمِس ناو آسہِ احمد، سبحان اللہ۔ ییٚمِس ناو آسہِ محمد، تتہِ پٮ۪ٹھ ووتُم تلاش کران۔ مےٚ دوٚپ، بہٕ کتہِ وٕچھن یہِ ٲخری نبی؟ سبحان اللہ۔ تتہِ پٮ۪ٹھ ووتُم گرا ہُتھ وتہِ گژھان تہٕ گرا یتھ وتہِ گژھان۔ اتہِ سمکھیو موسیٰ کلیم اللہ۔ مےٚ دوٚپمس، او موسیٰ، ژٕ اوسُکھ لُکن واز پران، مےٚ وَن، مےٚ کتہِ سمکھِ سُہ؟ تٔمی چھُنہ ووٚنمُت، سُہ یی فلٲنہِ گۄپھِ منٛز۔ سبحان اللہ۔ تتی کر انتظار محمد رسول اللہ۔ بہٕ نہ حض واتناوَے نہٕ چٲنِس یارس تکلیف۔ مےٚ دوٚپ، اگر نہٕ وٕنکٮ۪ن تہِ بہٕ دیٖدار چون کرٕ، مےٚ ہیوٗ بدنصیٖب اوس نہٕ کانٛہہ۔ توے واتنوو أمِس تکلیف۔ أمۍ حض تُج کھوٗر تھوٚد تہٕ مےٚ حض کوٚر چون دیٖدار یا رسول اللہ۔ اللہ، اللہ۔ مےٚ حض کوٚر چون دیٖدار، مےٚ حض کوٚر چون دیٖدار یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ییٚمہِ ساتن دگ ؤژھ ابو بکر صدیقس، میانیو جوانو، میانیو عزیزو، رۄبس گٔیہِ ییٖژاہ ٹٲٹھۍ پسند یہِ عمل۔ رسول کریمس نِش اکہِ دۄہ پنٕنۍ خاندارِنۍ بِہِتھ، رٲژ ہُنٛد چھُ ٹایم میانہِ جوان، مشکات شریف چھو گواہ۔ أتی ؤژھ عائشہ پننِس خاندارس، ناو کیٛاہ چھُس خاندارس؟ عائشہ سٕنٛدِس خاندارس کیٛاہ اوس ناو؟ تیٚلہِ بڑِ ؤنِو۔ عائشہ سٕنٛدِس خاندارس کیٛاہ ناو؟ حضرت محمد رسول اللہ۔ بے خوف ٲسۍ تو ونان بڑِ پہن۔ محمد۔ دوٚپنس، میانہِ نبی صلی اللہ علیہ وسلم۔ ووٚنٛدمَے زُو مےٚ وَن، آسمانَس پٮ۪ٹھ کۭتیٛاہ تارَک؟ سبحان اللہ۔ عیاشی بے شمار۔ دوٚپنَس، مےٚ وَن، ییٖژاہ نیکی چھا کٲنٛسہِ چٲنِس صاحب صٲبَس؟ مےٚ وَن، ییٖتیٛاہ آسمانَس پٮ۪ٹھ تارَک چھِ، ییٖژاہ نیکی چھا کٲنٛسہِ چٲنِس؟ نبی کریم صلی اللہ علیہ وسلم ووٚتھُس واپس، دوٚپنَس، عائشہ، چھُ اکھا۔ دوٚپنَس، کُس؟ دوٚپنَس، ییٚمِس ناو چھُم فاروق۔ سبحان اللہ۔ عائشہ گٔے دِل مدوٗد۔ یہِ گٔے اَمہِ موٗجوٗب دِل مدوٗد، دوٚپُن، ہتا میون مول اوس أمِس آسان سۭتۍ سۭتۍ، سُہ تہِ چھا پتھٕے تیٚلہِ عمرِ فاروقس؟ عائشہ دِل کیٛازِ گٔے ملوٗل؟ دوٚپنَس، گٔے نہٕ دادِ نبی؟ دوٚپنَس، نہ، نہ، نبی چھُ زانان۔ دٔلیٖل کیٛاہ؟ سبحان اللہ۔ او عائشہ، ژےٚ دوٚپتھا میٲنِس مٲلِس برٛونٛہہ گواہ عمرِ فاروق؟ دوٚپنَس، نہ، نہ۔ دوٚپنَس، یِم تارک کَرُکھ سٲری جمع یِکوَٹ۔ ییٚلہِ یِم سٲری گژھن یِکوَٹ جمع، یِم گژھن ابو بکر سٕنٛدِ أکِس عملہِ، یۄس تٔمۍ مےٚ سۭتۍ کٔر غارِ ثورس صومس منٛز، تَتھ منٛز تہِ برابر۔ دوٚپنَس، یِم سارے نیکی رلاوُکھ، یِم گژھن ہُتھ نیکی أکِس برابر ابو بکر صدیق سٕنٛزِ۔ تۄہہِ ووت نہٕ زِ میانیو جوانو، فرماوان وۄنۍ علماء کرام، محدثین فرماوان، ییٚمہِ ساتہٕ رسول کریمس، أمۍ سٕنٛدِس یارس ووت وۄنۍ دُنیا ترٛاونُک ٹایم۔ کیٛاہ ووتُس؟ دُنیا۔ ٹایم چھُ کم، ٹایم چھُ کم، سٲری تھاوُن دھیان، توجہ۔ کیٛاہ ووتُس؟ یہِ گوٚو بٮ۪مار۔ کُس گوٚو بٮ۪مار؟ ابو بکر صدیق۔ بڑٕ دِیِو جواب۔ ابو بکر صدیق گوٚو بٮ۪مار۔ أمۍ أنۍ حضرت علی بُلٲوِتھ۔ کُس اوٚنُن بُلٲوِتھ؟ حضرت علی۔ علی اوٚن بُلٲوِتھ۔ دوٚپنَس، بہٕ گوٚوُس بٮ۪مار۔ علی یَن اوٚن اکھ ڈاکٹر بُلٲوِتھ، تَمہِ وقتُک حکیٖم۔ دوٚپُس، تَلہٕ حظ، ییٚلہِ آز یِوان کانٛہہ حکیٖم یا ڈاکٹر گرٕ، سُہ کیٛاہ کران پیشنٹس؟ تۄہہِ کٔرٕو ژھۄپہٕ۔ سُہ چھُ تٔمِس نبض کران چیک، پتہٕ چھُ ونان فیور چھُسا، انفیکشن چھُسا، کلس چھا دود، پریشر چھُسا، بی پی چھُسا، کیٛاہ چھُسا، چھُنا نبض وٕچھِتھ۔ دپان ییٚلہِ أمۍ حکیٖمن ابو بکر صدیق سُنٛد نبض کوٚر چیک، دوٚپنس، مےٚ ؤنِو، ییٚمِس ما کانٛہہ یار گوٚمُت جُدا؟ اللہ، اللہ۔ أمِس ما کانٛہہ وفادارا جُدا گوٚمُت؟ أمِس ما کانٛہہ یار گوٚمُت جُدا؟ کیٛاہ دٔلیٖل حکیٖما؟ دوٚپنَس، مےٚ چھُ باسان، أمِس نِش چھُ کُس تام یار گوٚمُت جُدا، ییٚمِچ جُدٲیی، یۄس نہٕ جُدٲیی أمۍ برداشت چھِ ہیٚچمٕژ کٔرِتھ کینٛہہ۔ دَپان، یُتھُے حکیٖمَن یہِ ووٚن تہٕ ابو بکر صدیقَس ژوٚل وَدُن نیٖرِتھ۔ سبحان اللہ۔ کیٛاہ ژوٚلُس نیٖرِتھ؟ ودان چھُ یوٗتاہ، ودان چھُ یوٗتاہ، ہتا میون جوان، میانہِ بُزرگ، أتھۍ منٛز کھٔژ ودان ودان ابو بکر صدیقس آو نیٚنٛدٕر، آرام آس، خوابس منٛز وٕچھُن محمد رسول اللہ۔ ابو بکر، ژٕ کیٛازِ ودان؟ دوٚپنس، ٹاٹھہِ نبی، مےٚ نہ حظ اوس نہٕ ژےٚ ورٲے قرارے لگان، بہٕ کِتھ کٔنۍ ترٛووتھس ییٚتہِ تنہا یا رسول اللہ؟ ابو بکر، غم مہ بر کینٛہہ، عنقریب کرکھ جلدی ملاقات پننِس رسول کریمس سۭتۍ۔ عنقریب، عنقریب کرکھ ملاقات کٔمِس سۭتۍ؟ جناب محمد۔ ابو بکر صدیقس ژوٚل اسُن نیٖرِتھ۔ سبحان اللہ۔ وۄنۍ کیٛاہ گوٚو؟ وۄنۍ گوٚو خۄش، أمِس ژوٚل اسُن نیٖرِتھ۔ او میانیو عزیزو، میانیو بزرگو، میانیو عزیزو، ابو بکر صدیقس ژوٚل اسُن نیٖرِتھ۔ یہِ درٛاو علی، ژٕ وَلا یوٗرۍ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، مےٚ چھُ یہِ دُنیا ترٛاوُن۔ سبحان اللہ۔ تَلہ بڑٕ کٔرِو سبحان اللہ۔ سبحان اللہ۔ مےٚ چھُ یہِ ترٛاوُن، مےٚ چھُ یہِ وۄنۍ دُنیا ترٛاوُن۔ دوٚپنس، اچھا۔ دوٚپنس، مگر اکھ چیٖز کٔرۍزِ۔ دوٚپنس، کیٛاہ حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپنس، اکھ چیٖز کیٛاہ بہٕ کٔرۍزِ؟ اے علی، اکھ چیٖز کٔرۍزِ۔ یِمو دستِ مُبارکو سۭتۍ ژےٚ رسول رحمتس غسل دیُتُتھ نا، مےٚ تہِ کیٛاہ بہٕ دِزِ تِتھَے کٔنٮ۪تھ غسلِ مُبارک۔ ہاں، مےٚ تہِ دِزِ بڑِ بڑِ تِتھَے کٔنٮ۪تھ، مگر پتہٕ روزے بہٕ دعویٰ گیٖر۔ دوٚپنس، کیٛاہ؟ دوٚپنس، پتہٕ تُلزٮ۪م تھوٚد، میٲنۍ لاشے مُبارک نیٖزِ در روضۂ رسول اطہر۔ یُتھ نہٕ اندر مےٚ ترٛاوکھ پانے کرہم دفن۔ دوٚپنس، ادٕ؟ دوٚپنس، ییٚلہِ تورٕ اجازت یی۔ سبحان اللہ۔ دروازس پٮ۪ٹھ واتنٲیِتھ ییٚلہِ، ہورٕ چھُ جنگ چلان۔ اتھ جنگس چھُ امہِ ساتہٕ لیڈ کران ابو عبیدہ رضی اللہ تعالیٰ عنہ۔ ابو عبیدہ فرماوان، دوٚپُن، بہٕ چھُس جنگس منٛز، میٲنۍ یار چھِ، یِم چھِ تیار جنگ کرنہٕ خٲطرٕ۔ دوٚپُن، أتھۍ منٛز پیوٚم، مےٚ ترٛوو آرام، مےٚ آو خوابس۔ کلامس منٛز محمد رسول اللہ۔ شرح الصالحین چھِ کتاب، اتھ منٛز چھِ یہِ درج۔ ابو عبیدہ ووٚننَے کیٛاہ؟ دوٚپُن، أمۍ ووٚن مےٚ، ابو عبیدہ، مبارک لک، آفرین لک، یہِ جنگ حض زیٖنِو تُہۍ، پننٮ۪ن یارن حض دیٖزِ خوشخبری، جنگ چھُو تُہۍ زیٖنِتھ۔ دوٚپُن، ییٚلہِ أمِس شخصن ہیوٚت واپس نیرُن، مےٚ دوٚپمَس، توٚتام مہٕ نیر واپس کینٛہہ، یوٚتام نہٕ مےٚ وَنَکھ ژٕ کُس۔ دوٚپمَس، بہٕ نہ چھُسے نہٕ بدل کانٛہہ کینٛہہ، بہٕ ہسا چون محمد رسول اللہ۔ ہتا میونہِ نبی، أسۍ ہے بے قرار، أسۍ ہے بے چین، تَلہ تھٲیِو نا تشریف۔ دَپان، أمۍ ووٚننم خوابس منٛز، مےٚ ترٛاو جلدی یَلہٕ، کیٛازِ مےٚ چھُ ابو بکر سُنٛد جنازٕ کَڑُن۔ اللہ۔ رسول رحمت صلی اللہ علیہ وسلم ونان، مےٚ چھُ ابو بکر صدیق سُنٛد جنازٕ کَڑُن۔ الغرض میانیو جوانو، میانیو بزرگو، ییٚلہِ واتنووُکھ لاشے مبارک ابو بکر صدیق سُنٛد روضہ اطہرس پٮ۪ٹھ، علی فرمان، مےٚ تھوٚو نٮ۪برٕ کنہِ دروازس نِش، یۄس وصیت ٲس کٔرمٕژ ابو بکر صدیق۔ مےٚ تھوٚو تَمے وصیت مطابق نٮ۪برٕ کنہِ۔ اَمہِ پتہٕ کٔرٕم کرٛیکھ۔ مےٚ دوٚپ، اے نبی صلی اللہ علیہ وسلم، یہِ حض چھُ چون یار نٮ۪برٕ کنہِ۔ أمِس چھا اجازت اندر اژنس یا رسول اللہ؟ ندا آمد، ندا آیہِ، دوٚپنس، ژٕ چھُکھا علی ہٮ۪وان اجازت؟ یار نے یار سٕے نِش ترٛاوہن تہٕ تیٚلہِ کتہِ ترٛاوہن؟ دپان، دروازٕ گوٚو پانے یلہٕ، مےٚ ترٛوو، گوٚو أنٛدرٕ کنہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ وۄنۍ پٔرِوا تُہۍ تہِ، دیٖوا رسول رحمت صلی اللہ علیہ وسلمس آلو؟ دِیِو سا، تیٚلہِ کٔرِوا اَتھ نٮ۪بر۔ دٔپِو، بہٕ چھُس نا دِل ملوٗل داغدار چونُے، یی نا یا محمد آر میونُے۔ اللہ۔ غمن اندر ژٕ حض چھُکھ غمخوار سونُے، یی نا یا محمد آر سونُے۔ اللہ۔ تھزر کوتاہ ژےٚ دیُتنَے ذاتِ پاکن، مُدُر کوتاہ وُچھُم گُفتار چونُے۔ اللہ۔ مُشک کتہِ آسہِ ہے نوزوٗ گُلابن، عشق ییٚلہِ گوٚو تِمن یکبار چونُے۔ اللہ۔ ذلیلن بے وسیلن، علیلن تہٕ ذلیلن بے وسیلن، دکلایُن ما چھُ دستور چونُے۔ اللہ صلی سلام علیک یا حبیب اللہ۔ آخری لفظ پٔرۍتو بڑِ پہن دِلہٕ سان، یہِ چھُ ابو بکر صدیق سُنٛد اتس۔ پٮ۪وان چھُم یاد چونُے غارِ ثور۔ اللہ تعالیٰ علی خیر خلق محمد وعلی آلہ وصحبہ اجمعین۔ آمین۔ مولا سون یتن جمع گژھِ قبول۔ آمین۔ سون جمع کرُن گژھِ قبول۔ آمین۔ اے رب کریم، منگان چھِ از دٲدۍ لدن دادٮ۪ن شفا۔ آمین۔ مرضدارن مرضن شفا۔ آمین۔ پروردگار عالمین، اسہِ تُلزِ تتہِ ابو بکر سۭتۍ، تٔمۍ سٕنٛدِ محبتس منٛز۔ آمین۔ اے رب کریم، منگان چھِ، اسہِ تُلزِ پننِس نبی سٕنٛدِس سایس تل۔ آمین۔ اے ربا، منگان چھِ، از کر سٲنۍ گۄناہ معاف۔ آمین۔ وسیلن مےٚ ابو بکر صدیق۔ از دٲدۍ لدن دادٮ۪ن شفا۔ آمین۔ از مرضدارن مرضن شفا۔ آمین۔ از قرضدارن قرضن ادا۔ آمین۔ اے رب کریم، یتھ چھِ یِم بزرگ، یِہنٛدۍ گۄناہ کر معاف، یِہنٛدۍ خطا کر معاف، یِہنٛدِ پاس کر سٲنۍ گۄناہ خطا معاف۔ اے رب کریم، منگان چھِ وُنکٮ۪ن وقتہٕ کہِ پاسہٕ۔ اے ربا، منگان چھِ، از گژھِ از رٲضی، از گژھِ از رٲضی۔ مگر یاد تھٲیزیو میانیو جوانو، نبی کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ تٔمۍ بنی اسرائیلٕچ اکھ ذکر کٔر ابو بکر صدیقس برونٛہہ کنہِ، پننٮ۪ن یارن برونٛہہ کنہِ، فرمونکھ، بنی اسرائیلس منٛز اوس اکھ شخصا اکھ، یُس راتس اوس نوافل پران، دۄہس اوس روزدار روزان، بیٚیہِ اوس جہاد کران۔ یی کوٚر تٔمۍ 1000 ؤرِیس۔ کۭتِس کالس؟ 1000۔ بیٚکِس رِوایتس منٛز چھُ بیٚکِس جایہِ ذِکر 100 ؤرِیس۔ صحابہٕ صٲبن گوٚو اوٚش چالو، عرض کوٚرُکھ ٹاٹھۍ نبی صلی اللہ علیہ وسلم، ہتھ حظ تِمن دِژ خۄداین ییٖژاہ وٲنٛس، أسۍ تہِ زن کرو تیٖژاہ عبادت، أسۍ کتہِ ہٮ۪کو کٔرِتھ؟ اللہ تعالیٰ ہن کٔر آیت نٲزِل، انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر، لیلۃ القدر خیر من۔ اے نبی صلی اللہ علیہ وسلم، یِمن صحابہٕ صٲبن پننٮ۪ن یارن ون، ؤدِو مہٕ کینٛہہ، بلکہِ اللہ تعالیٰ ہن دِژنو تۄہہِ اکھ راتھ ؤرِیس منٛز، اگر تُہۍ تتھ منٛز کٔرِو شب بیدٲری، اللہ تعالیٰ دِیو تۄہہِ ہُمِس 1000 رٮ۪تھ کھۄتہٕ بہتر چھو یہِ اکھ راتھ۔ یہِ چھُ صرف نبی سٕنٛدِس اُمتس تحفہٕ۔ مگر نبی رحمت صلی اللہ علیہ وسلم فرمو، بد نصیب چھُ سُہ انسان ییٚمۍ سُنٛد دعا نہٕ اتھ منٛز تہِ قبول گژھِ۔ شب قدرِ منٛز تہِ قبول گژھِ۔ صحابیو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کُس شخص چھُ؟ فرمووُن، اکھ گوٚو سُہ یُس مٲلِس ماجہِ زکھ واتنایہِ، اور دوٚیِم گوٚو سُہ یُس عٲدی شراب چٮ۪نہٕ وول آسہِ، ترٛیٚیِم گوٚو سُہ یُس کُنہِ جایہِ رِشتہٕ ژٹان آسہِ۔ وارٕ تھٲیزیو دھیان، یُس کُنہِ جایہِ رِشتہٕ ژٹان آسہِ۔ بہٕ چھُس عرض کران، مؤدبانہ گُزٲرِش کران، نبی کریم صلی اللہ علیہ وسلم فرمو، اگر کٲنٛسہِ ہُنٛد کورِ ہُنٛد تۄہہِ رِشتہٕ کُنہِ جایہِ ژوٚٹوٕ، یاد تھٲیزیو، یہِ نا ٲس نہٕ عبدالغفارٕنۍ کوٗر کینٛہہ، یہِ نا ژوٚٹوٕ نہٕ تۄہہِ عبدالستارنہِ کورِ ہُنٛد یہِ رِشتہٕ کینٛہہ، بلکہِ یہِ کوٗرا ٲس انا ابو البنا، کورِ مولا اوس پانہٕ محمد رسول اللہ۔ أمِس کورِ ہُنٛد مول حظ چھُ پانہٕ محمد رسول اللہ۔ ییٚلہِ قیامت دۄہ یِیہِ، تَتہِ فرمو نبی کریم صلی اللہ علیہ وسلم، یِمو کورٮ۪ن ہٕنٛدۍ بدلہٕ آسہِ پانہٕ حساب ہٮ۪وان جناب محمد۔ دوٚپُن، تَتہِ ہاوٕ نہٕ بہٕ أمِس دیٖدار کینٛہہ، تَتہِ ہاوَس نہٕ پَنُن رویہِ مُبارک کینٛہہ۔ میٛانیو عزیٖزو، یِم چھےٚ سانے کورِ، سانے بیٚنہِ۔ ییٚلہِ أسۍ کٲنٛسہِ ہٕنٛز کورِ تھاوو اَتھٕ پٮ۪ٹھ، سانہِ کورِ تھاوِ پانے کانٛہہ، اللہ تعالیٰ سوزٮ۪س اَتھ تھایَس پٮ۪ٹھ۔ ہاں؟ أمِس نِش گژھِ بچُن، اللہ تعالیٰ ہس گژھِ گۄناہن معٲفی منٛگٕنۍ، اللہ تعالیٰ ہس گژھِ گۄناہن مغفرت منٛگُن، اللہ تعالیٰ ہس گژھِ گۄناہن مغفرت منٛگُن۔ اگر کٲنٛسہِ ہٕنٛز کوٗر بالغ کوٗر ہمسایس چھےٚ، أمِس چھُنہٕ کٕہٕنۍ نِوان، یہِ چھا ہمسایسٕے یوت یہِ ٹینشن کِنہٕ یہِ گژھِ آسُن گامس؟ نہ، سٲری ؤنِو۔ ییٚلہِ أسۍ برونٛہہ یِوان، ییٚلہِ کانٛہہ زامتُر اژِ کٲنٛسہِ گرٕ، دپان أسۍ، یہِ چھُ گامُک زامتُر۔ مگر تِتھَے کٔنۍ ؤنۍتو مُدٕرۍ تہٕ میٖٹھۍ لوٗکھ، برائے کرم، یہِ ضد ترٛٲیِو أتی، یہِ حسد ترٛٲیِو أتی۔ فرمونو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ حسد، یہِ ضد چھُ تِتھ کٔنٮ۪تھ زالان عمل اکھ، یِتھ کٔنٮ۪تھ أکِس ہۄچھِ لٔکرِ نار چھُ زالان۔ تُہنٛز عملہٕ چھےٚ ختم گژھان تَمے ساتہٕ، مِٹان تَمے ساتہٕ، ییٚمہِ ساتہٕ تُہۍ کٲنٛسہِ ہُنٛد بغض یا ضد یا حسد چھِو تھاوان۔ اس لیے چھُس بہٕ مؤدبانہ گُزٲرِش کران، مؤدبانہ گُزٲرِش کران، یِم شکایتہٕ گژھن نہٕ یِنہِ کینٛہہ، کیٛازِ سانے کورِ، سانے بیٚنہِ، سانے ماجہِ چھِ آسان، یِمن گژھِ اَتھے تھاوُن پٮ۪ٹھ، خاص کر یِمن کورٮ۪ن، یۄس کوٗر گرِ آسہِ رُکیمٕژ، سۄ تہِ آسہِ وَنان، پروردگارا، فلٲنۍ کوٗر کٔرتھن آباد، یِتھَے کٔنۍ کر تہٕ مےٚ تہِ آباد۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کورِ کٔرِن خۄدا آباد۔ آمین۔ اے ربِ کریٖمہ، منٛگان چھِ سارے مُسلمان کورِ کَرُکھ آباد۔ آمین۔ یِم مٲنٛزِ اَتھٕ دٲرِتھ کورِ پروردگارا، تِم کَرُکھ آباد۔ آمین۔ ربا، تِم کَرُکھ آباد۔ آمین۔ غریٖب کورِ کَرُکھ آباد۔ آمین۔ یتیٖم کورِ کَرُکھ آباد۔ آمین۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ۔